سٹیج ہینڈلرز چھِ، یِمن تہِ کران مودبانہ گُزٲرِش، تہٕ یِمو چیٖزو نِش روزن تِم سختی سان کرن پرہیز، نتہٕ آسہِ سون بُتھ الگ تَمہِ وِزِ۔ أسۍ کرو یِہنٛدِ ناو اَکہِ اَکہِ جُمہن مجالسن منٛز۔ وٲلۍ چھِ أچھ ؤٹِتھ کھالان کورٮ۪ن ہٕنٛدۍ فوٹو۔ یہِ چھُ شرعن حرام، اَتھ گژھِ کُنہِ تہِ۔ اَسہِ چھا تٔمۍ سٕنٛدِس مٲلِس اِجازت منٛگُن؟ اوصیکم عباد اللہ و نفسی بتقوی اللہ۔ سوشل میڈیا کہِ وساطتہٕ واتناوو کینٛژن اموٗرن ہٕنٛز کتھ کینٛژن نفرن تام۔ مُمکِن چھُ اَمہِ کتھِ ہُنٛد چھُنہٕ شاید تۄہہِ سۭتۍ کانٛہہ بالواسطہ یا بلا واسطہ تعلق کِہیٖنۍ، چوٗنٛکہِ ییٚمہِ خطبہ جمعٕکۍ باقٕے تہِ بوزن وٲلۍ آسان۔ کینٛژھو دوستانو، خصوٗصاً چھُ اکھ عزیٖز دوستا اکھ، تٔمۍ کوٚر أکِس کتھِ کُنتھ اِشارٕ تہٕ مےٚ دوٚپ، اَمہِ کتھِ ہُنٛد تہِ وَنُن چھُ ضروٗری۔ کُنہِ ساتہٕ چھِ اَسہِ سٲنِس قومَس منٛز، بہٕ کَرٕ پنٛنہِ، یعنی فِقٕچ کَتھ، پنٛنہِ قومٕچ کَتھ، اہلِ تشیعن ہٕنٛز کَتھ، کانٛہہ جوان موت چھُ سَپدان کُنہِ ساتہٕ، خاتوٗن آسہِ یا جوان لٔڑکی آسہِ، جوان لٔڑکی گُزرِ، پَتہٕ یِم فیس بُکَن پٮ۪ٹھ پیج چلاوَن وٲلۍ چھِ، یِم فیس بُک ہینڈلرز چھِ آسان، یِمن واریاہ زیادٕ وٕچھن وٲلۍ چھِ آسان، پتہٕ چھِ یِم أمِس لڑکی ہُنٛد فوٹو کھالان فیس بُکس۔ یہِ چھُ شرعن حرام، شرعن چھُ یہِ حرام۔ أسۍ ہٮ۪کو نہٕ بلا اجازت کٲنٛسہِ ہُنٛد تہِ فوٹو اپلوڈ کٔرِتھٕے، گۄڈٕنِچ کتھ۔ وۄنۍ یُس مرحوٗمہ سپدے، کانٛہہ جوان لڑکی گُزرے کُنہِ ساتہٕ، بس چھِ أسۍ کھالان، لیکھان چھِس بۄنہٕ کنہِ انا للہ۔ اَسہِ چھا تٔمۍ سٕنٛدِس مٲلِس اجازت موٚنگمُت بہٕ کھالہٕ چانہِ کورِ ہُنٛد فوٹو؟ ییٖتِس کالس یہِ کوٗر زِندٕ ٲس، تیٖتِس کالس اوس نہٕ أمۍ سُنٛد بُتھ وٕچھان کٕہٕنۍ۔ ییٚلہِ یِم دُنیا منٛز درٛاے، مےٚ کھٲج یہِ فیس بُکس پنُن پیج گرو کرنہٕ خٲطرٕ۔ یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ اوترٕ گُزرے اَسہِ عزیٖز اکھ، سانہِ قومٕکۍ برجستہ ڈاکٹر، ڈاکٹر عاصم رضوی اوس شاید تِمن ناو۔ تِہنٛدۍ فوٹو تہِ لٲگۍ اَسہِ کھالٕنۍ۔ کیازِ؟ مُمکِن چھُ تٔمۍ سٕنٛدٮ۪ن گرٕ والٮ۪ن ہُنٛد اجازت آسہِ نہٕ، یا خاص کر کانٛہہ خاتوٗن ییٚلہِ گُزرِ۔ کۭژاہ جوان کورِ یِم یَتھ رٮ۪تَس منٛز گُزرے تہِ، سٲنۍ یِم فیس بُک پیج وٲلۍ چھِ أچھ ؤٹِتھ کھالان کورٮ۪ن ہٕنٛدۍ فوٹو۔ یہِ چھُ شرعن حرام، اَتھ گژھِ کُنہِ تہِ حالتَس منٛز روک یِنۍ لگاونہٕ، کُنہِ تہِ حالتَس منٛز۔ بہٕ چھُس گُزٲرِش کران اکھ سارنٕے یِم لوٗکَن تہِ، عوامَس تہِ، تہٕ بیٚیہِ تِمَن یِم فیس بُک پیج چلاوان چھِ، سختی سان روٗزِن اَمہِ نِش تِم دوٗر، سختی سان۔ اگر روزن دوٗر تہٕ جان، روزن نہٕ دوٗر، بہٕ وَنہٕ أزکہِ بعد خطبن منٛز یِمن پیجن ہُنٛد ناو اَکہِ اَکہِ۔ تِہنٛدٮ۪ن یِم ایڈمِن یِہنٛدۍ چھِ، تِہُنٛد ناو تہِ کَرٕ بہٕ افشاں پَتہٕ اَکہِ اَکہِ لوٗکَن منٛز، تاکہِ تِم گژھن رسوا اَمہِ پَتہٕ۔ یہِ چھُ حرام، اَتھ حرامَس پَزِ نہٕ اَسہِ کٲنٛسہِ لٔڑکی ہُنٛد فوٹو چھُنہٕ اِجازت، کٲنٛسہِ مستوٗرات ہُنٛد فوٹو ہٮ۪کو نہٕ أسۍ بِلا اِجازت کھٲلتھٕے تٔمۍ سٕنٛدِس مٲلۍ سٕنٛدِ یا شوہر سٕنٛدِ اِجازتہٕ وَرٲے۔ گٔے اَکھ کَتھ۔ دوٚیِم کَتھ، یُس بہٕ یَژھان اوسُس اَمہِ برونٛہہ تہِ وَنُن، مےٚ چھُ ووٚنمُت تہِ تہٕ آز وَنہٕ بہٕ بیٚیہِ، سُہ گوٚو ییٚلہِ أسۍ زِیارتَس یا حجَس گژھان چھِ، پَتہٕ چھِ یِم، یہِ ہسا یِم ٹوٗر آپریٹرس آسان چھِ، یِہِنٛدۍ گایڈ آسان چھِ، پَتہٕ چھِ تِم بِلا اِجازت ویٖڈیو تُلان، یِمَن مستوٗراتَن ہٕنٛدۍ ویٖڈیو پَتہٕ فیس بُکَس کھالان۔ ییٖتِس کالَس یہِ حجَس گژھنَے ٲس، ییٖتِس کالَس زِیارتَس گژھنَے ٲس، تیٖتِس کالَس اوس أمۍ سُنٛد روے وٕچھمُت کٲنٛسے۔ مگر یعنی زِیارتَس گٔے، وۄنۍ چھِ سٲری لُکھ أمۍ سُنٛد روے وٕچھان۔ کَمہِ حقہٕ چھِ یِم کھالان؟ کِتھ پٲٹھۍ چھِ یِم کھالان؟ کِتھ پٲٹھۍ چھِ پَتہٕ یِم؟ بیٚیہِ چھِ یہِ زِیارت یا حج، یہِ چھُ اکھ عشقُک مرحلہ اکھ، کانٛہہ کُس کِتھ پٲٹھۍ واتہِ تَتہِ، کُس کِتھ پٲٹھۍ کَرِ زِیارت، کُس کوٚت گژھِ زِیارت کَرنہِ، کٔمِس کۄس کیفیت آسہِ۔ یہِ کیفیت چھَنہٕ تشہیٖر کَرٕنۍ سوشل میٖڈیاہَس پٮ۪ٹھ کِہیٖنۍ۔ یہِ تہِ چھُ غلط، یہِ تہِ چھُ غلط۔ البتہ ہُہ چھُ مُکمل طور حرام، سُہ چھُ فقہی مسلہٕ اکھ مُکمل طور۔ یہِ تہِ ہیٚکہِ حرام کِس کیٹگری منٛز وٲتِتھ، اگر نہٕ اِجازت آسہِ کٲنٛسہِ ہُنٛد۔ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ ویٖڈیوگرٛافی کٔرِتھ، کٲنٛسہِ ہٕنٛز کَتھ ہٮ۪کو نہٕ اَصلی أسۍ رِکارڈ کٔرِتھ تٔمۍ سٕنٛدِ اِجازتہٕ وَرٲے۔ کٲنٛسہِ ہٕنٛز کَتھ تہِ ہٮ۪کو نہٕ أسۍ رِکارڈ کٔرِتھ کٲنٛسہِ ہٕنٛدِ اِجازتہٕ وَرٲے۔ تہٕ ویٖڈیو رِکارڈ کَرُن تہٕ پَتہٕ بیٚکِس جایہِ پھٔہلاوُن تہٕ مُنتشر تہٕ پبلش کَرُن، یہِ چھُ حرام۔ تہٕ یِمَن سارنٕے ٹوٗر تہٕ ٹرٛیولٕز یِم آپریٹرز چھِ، یِمَن تہِ چھُس بہٕ مودبانہ گُزٲرِش کَران۔ تہٕ بیٚیہِ خاص کر یِم پیج ہینڈلرز چھِ، یِمَن تہِ کَران مودبانہ گُزٲرِش۔ تہٕ یِمو چیٖزو نِش روزن تِم سختی سان کَرن پرہیز، نَتہٕ آسہِ سون بُتھ الگ تَمہِ وِزِ۔ أسۍ کَرو یِہِنٛدِ ناو اَکہِ اَکہِ جُمہن مجالسن منٛز افشا۔ اَکہِ اَکہِ وَنو لوٗکَن، یِم کم کم نفر چھِ، یِم کھالان چھِ آسان پَتہٕ فوٹو، یِم چلاوَن وٲلۍ کَتِکۍ چھِ۔ آز چھُ کانٛہہ چیٖز چھُ آز ژوٗرِ نیران روزان کِہیٖنۍ۔ 4 مِنٹَن، 5 مِنٹَن منٛز چھُ کُنہِ تہِ اٮ۪کاوُنٛٹٕچ کانٛہہ ڈِٹیل نیران۔ صرف 5 مِنٹ، 6 مِنٹ چھُنہٕ لَگان تَتھ۔